ناظرین وٕنکیٚس چھِ دُکھا خبر دُد پتھرِ پٮ۪ٹھٕ تُہۍ چھِو وٕچھان یہِ ٹوٗرِسٹ کپُل اوس آمُت راتھ کلکتہ پٮ۪ٹھ یور چکرٕ خٲطرٕ تہٕ یِم ٲسۍ کٔدلَس پٮ۪ٹھ ییٚتٮ۪تھ فوٹو تُلان یِم ٲسۍ لگ بگ 7 وُہُر اوس یہِ ٹوٗرِسٹ گۄڈٕ گٔے أمِس خانٛدارِنۍ یِرٕ توپَتھ گوٚو یہِ مرٕد پانہٕ أمِس بچاونہِ تہٕ یہِ تہِ گوٚو أتھۍ آبَس منٛز تہٕ ییٚمہِ کِنۍ یِم شدیٖد زخمی گٔے کیٛازِکہِ آب اوس واریاہ تُرُن تہٕ ییٚتہِ کیو لوکلو تہِ کَرے واریاہ کوٗشِش آب تہِ اوس ٹھنٛڈٕ تہٕ مگر توتہِ کٔر یِمو کشمُکش تہٕ یِم کھاجے یِمو تہٕ زخمی حالتَس منٛز پھٲلۍ یِمو تہٕ ییٚمہِ کِنۍ یِمن کَلَس تہِ لٔگۍ چوٹ باقین تانن لٔگۍ کَنیو سۭتۍ چوٹ تہٕ یِم گٔے واریاہ سیٖریسلی تہٕ خوٗن تہِ گوٚو یِمن واریاہ لاس ییٚمہِ کِنۍ یِم سیٖریَس ٹٮ۪نشَن منٛز پَتہٕ ییٚتہِ پھٲلۍ اَسہِ تہٕ یِمو لوکلو ییٚتہِ نَسَن ییٖژاہ محنت کَرے یِمو ییٚتہِ لگ بگ لٔڑکہٕ 10-20 ٲسۍ ییٚتہِ یِمو کَرے واریاہ کوٗشِش یِم کھالنٕچ تہِ افسوٗسٕچ کَتھ چھِ یہِ کہِ یِمو منٛز یُس یہِ مَرٕد اوس سُہ گوٚو بِچار فوت تہٕ تُہۍ چھِو وٕچھان سانہِ یِم تصویٖرَن منٛز یہِ اوس ٹوٗرِسٹ راتھ آمُت کلکتہ پٮ۪ٹھ یور سیرِ تفریٖح خٲطرٕ